تۄہہِ چھُو ہمساے أمِس چھُ ناو محمد رمضان یہِ غٲب گٔے أمۍ ترٛوو بَچہِ یِہنٛدِ گَرِ یہِ چھا محمد رمضانُن بَچہِ کِنہٕ یہِ چھُ تُہُنٛد بَچہِ زَنا مٲنِو شُرۍ دِوان ہَسپَتالَس منٛز تِم چھا تیٚلہِ ہَسپَتال والٮ۪ن ہٕنٛدۍ کُس چیٖز چھُ اِنسانَس منٛز یُس پوٗرٕ کرٛہُن چھُ آسان پوٗرٕ کرٛہُن بِلکُل بِلکُل مےٚ باسان کرٛہن ماز باسان نَم بٕتھِ اگر تۄہہِ اَکھ أچھ بنٛد کٔرِتھ 5 کِلوٗمیٖٹر یِنو اَتھِ ییٚلہِ تۄہہِ زٔچھ دۄنوَے شَل ترٛٲیِو تۄہہِ کۭتیٛاہ کِلوٗمیٖٹر یِنو اَتھِ 5 کِلوٗمیٖٹر اگر تُہٕنٛز غٲب غلام قٲدرِنِس گَرَس منٛز بَچہِ دِیہِ یہِ چھا غلام قٲدرُن بَچہِ کِنہٕ یہِ چھُ تُہُنٛد بَچہِ مےٚ باسان یہِ چھُ سونُے بَچہِ یار کِہُر اکھ اَتھ آبہٕ کِہرِس منٛز چھِ 10 کۄکر کٔژ کۄکر چھِ 10 کۄکر چھِ زٕ موٗدۍ اَتھ کِہرِس منٛز اَتہِ کۭتیٛاہ کۄکر روٗدۍ سَر اَتہِ روٗدۍ 8 تُہۍ ییٚتہِ حظ چھُ مےٚ سۭتۍ بیٛاکھ جِگر گوش جِگر گوش اَسلام علیکُم جِگر ژٕ چھُکھا ٹھیٖک صحت ٹھیٖک تہٕ دوستو میٲنِس سِکریٖنَس پٮ۪ٹھ چھُو تُہۍ وِزِ وٕچھان یہِ کیاہ چھُ تۄہہِ ناو سَر مومِن فیاض تہٕ مومِن فیاض صٲب کوسچن برونٛٹھ وَنہٕ بہٕ تۄہہِ سَر لاجِک اکھ تُہۍ ؤنۍ تو مےٚ سَر سَر تُہۍ ؤنۍ تو مےٚ یہِ چھے ژےٚ غٲب یہِ چھے ژےٚ غٲب تۄہہِ چھُو ہمساے أمِس چھُ ناو محمد رمضان یہِ غٲب گٔے أمۍ ترٛوو بَچہِ یِہنٛدِ گَرِ أمۍ ترٛوو بَچہِ یِہنٛدِ گَرِ یہِ چھا محمد رمضانُن بَچہِ کِنہٕ یہِ چھُ تُہُنٛد بَچہِ تُہُنٛد ہا تُہُنٛد ہا بِلکُل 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 زَنا مٲنِو شُرۍ دِوان ہَسپَتالَس منٛز تِم چھا تیٚلہِ ہَسپَتال والٮ۪ن ہٕنٛدۍ چھا وۄنۍ یہِ تُہُنٛد بَچہِ کِنہٕ یہِ چھُ أمسٕے محمد رمضانَن سون بَچہِ چلو شُکرِیا سَر تہٕ سۭتۍ سۭتۍ وَنہٕ بہٕ تۄہہِ بیٛاکھ کَتھ اَکھ تُہۍ اَکھ أچھ بنٛد کٔرِو ٹھیٖک چھا سَر اَوا اَکھ کاوی اَتھِ اگر تُہۍ دۄنوَے اَچھ یَلہٕ ترٛٲیِو تۄہہِ کۭتیٛاہ کاوی نہٕ اَتھِ اَکُے حظ اَکُے ہا چلو شُکرِیا ذہن چھُو تۄہہِ زَبردَس تہٕ سۭتۍ سۭتۍ چھُ مےٚ وۄنۍ کۄسچَن کۄسچَن چھُ میون چھُ سُہ کُس چیٖز چھُ اِنسانَس منٛز یُس کرٛہُن چھُ آسان اگر مےٚ ووٚن نہ حظ 7 رۄپیہِ میلے اَنان ژےٚ زٕہٕنۍ حظ چھُکھ ژٕ دِوان نہ حظ تۄہہِ درٛاوا کُنہِ ساتہٕ میانہِ سوالُک جواب نہ تیٚلہِ کیاہ فٲیدٕ آو نہ بہٕ چھُس دَپان ییٚلہِ تُہۍ کوسچنُک آنسر ؤنِو 7 رۄپیہِ میلہِ تۄہہِ میٲنِس سِکریٖنَس پٮ۪ٹھ حظ مومِن فیاض صٲب 7 رۄپیہِ میلہِ اگر تۄہہِ لَگٲیِو ذہن خۄدایَس پَتہٕ دِمہٕ بہٕ ییٚتھی ژےٚ 7 رۄپیہِ نہ اگر نہٕ دِتُتھ تہٕ بہٕ ترٛاوے کیمرا ویمرا ییٚتہِ بہٕ سٲنۍ موبایل ووبایل نِمہٕ سی حظ گوٚو ژےٚ سۭتۍ وعدٕ اگر نہٕ اگر ژےٚ کوسچنُک آنسر نیری 7 رۄپیہِ نہٕ کینٛہہ ژےٚ دِمہٕ بہٕ 250 رۄپیہِ انعام ٹھیٖک چھا وَن سا ژٕ کیاہ چھُ اَمیُک آنسر کَمیُک سُہ کُس چیٖز چھُ یُس اِنسانَس منٛز کرٛہُن چھُ آسان پَیی چھےٚ نہ چلو وۄنۍ باو چھُس بہٕ ذِمہٕ دار ژےٚ درٛاوُن یہِ کوسچنُک آنسر کوسچنُک آنسر درٛاوُن یہِ تہٕ بہٕ کیاہ کَرٕ تہٕ سۭتۍ سۭتۍ چھُ مےٚ سۭتۍ ییٚتہِ تھس بیاکھ جِگر جِگر اَسلام علیکُم تُہۍ چھِو ٹھیٖک صحت ٹھیٖک تھوڑا یٔڑِ ہُنٛد پَہنَتھ أتھی بِہِو تُہۍ کیاہ چھُ ناو تۄہہِ عالِم سجاد چلو شُکرِیا تُہۍ آیوٕ میٲنِس سِکریٖنَس پٮ۪ٹھ 7 رۄپیہِ میلہِ تۄہہِ انعام اگر تۄہہِ میانہِ کوسچنُک آنسر ؤنِو تہٕ سۭتۍ سۭتۍ لگاو بہٕ گۄڈٕ یہِ حظ یہِ تُہنٛدِس ذہنَس چیٚک ٹھیٖک چھا تہٕ کٔژمہِ چھُو پَرُن تۄہہِ ناینتھَس چلو گُڈ پَرُن گژھِ تہٕ پَرنہٕ پَتہٕ کیاہ چھُو تۄہہِ شوق بَننُک چلو شُکرِیا یہِ چھُو تۄہہِ پَنُن سونٛچ تہٕ سۭتۍ سۭتۍ وَنہٕ بہٕ تۄہہِ کَتھ اکھ اگر اکھ أچھ بنٛد کٔرِتھ تۄہہِ 2 کِلوٗمیٖٹر یِنو اَتھِ زٕ أچھ یَلہٕ ترٛٲیِتھ کٔژ کِلوٗمیٖٹر یِنو تۄہہِ 2 کِلوٗمیٖٹر برابر 2 کِلوٗمیٖٹر برابر گوٚو ذہن چھُو تۄہہِ زَبردست تہٕ سۭتۍ سۭتۍ وَنہٕ بہٕ تۄہہِ اٮ۪لِفینٛٹ کو اردوٗ مےٚ کیاہ کہتے ہیں بِلکُل کَریکٹ یہِ چھُ تۄہہِ ذہن زَبردست تو وۄنۍ چھُ میون کوسچن عالِم صٲب کوسچن میون چھُ اگر تۄہہِ کوسچنُک آنسر ؤنِو 7 رۄپیہِ میلہِ میانہِ طرفہٕ ہینہٕ کوسچن میون چھُ سُہ کُس چیٖز چھُ اِنسانَس منٛز یُس پوٗرٕ کرٛہُن چھُ آسان پوٗرٕ کرٛہُن بِلکُل بِلکُل مےٚ باسان کرٛہن ماز نہ حظ نہ غلط کرٛہن ماز چھُ اَندرٕ آسان نیٚبِر چھُس بہٕ وَنان نیٚبِر نیٚبِر چھُ مےٚ آسان مَس نہ حظ مَس آسہِ کٲنٛسہِ وۄزُل تہِ کٲنٛسہِ چھُ سفید تہِ لَکچُم چھُنہٕ لَکچُم چھُ کٲنٛسہِ آسان کٲنٛسہِ چھُنہٕ آسنٕے سارنٕے چھُنہٕ لَکچُم آسان یہِ چھُ ہر کانٛہہ چاہے بَچہِ چھُ چاہے زَنان مٔہنیوٗ چھُ ہر کانٛہہ چاہے بٕڈٕ چھُ چاہے بُزرٕگ چھُ یُس چھُ سُہ چھُ تٔمِس منٛز چھُ اکھ چیٖز سُہ چھُ بِلکُل مےٚ باسان نہ حظ نہ أسۍ چھِ اَندرٕ سفید تہِ أچھروال مٔنٛزِم مٔنٛزِم مگر أنٛدۍ أنٛدۍ چھُ کٲنٛسہِ آسان بِلہٕ لال تہِ تُہۍ چھِو وٕچھان لالَن منٛز چھِ قٕسٕم آسان مےٚ باسان یُس دَنٛدَن لَگان کیوٚم سُہ چھُ سارنٕے آسان کرٛہُن نہ نہ کٲنٛسہِ چھِ دَنٛدَن لَگان کیوٚم کٲنٛسہِ چھُنہٕ لَگان کیوٚم تہٕ مومِن صٲب تُہۍ ما ہیٚکِو ؤنِتھ مےٚ باسان نَم بٕتھِ نہ حظ نَم کَتہِ چھِ کِہیٖنۍ آسان نَم چھِ کٲنٛسہِ آسان تُلِتھ تہِ
تیٚلہِ چھُ بیاکھ جِگر جِگر کوسچن اکھ چھُ مےٚ، اگر تۄہہِ اَمہِ کوسچنُک آنسر ؤنِو تہٕ 1000 رۄپیہِ میلہِ میانہِ طرفہٕ ہینڈ، ٹھیٖک چھا؟ تہٕ گۄڈٕ کرٕ بہٕ تُہُنٛد ذہن چیک، اگر تۄہہِ اکھ أچھ بند کٔرِتھ 5 کِلومیٖٹرٕے نہٕ اَتھِ، ییٚلہِ تُہۍ زٔچھ دۄنوَے شل ترٲیِو تۄہہِ کۭتیاہ کِلوٗمیٖٹرٕے نہٕ اَتھِ؟ 5 کِلوٗمیٖٹر برابر، بِلکُل بِلکُل. تہٕ سۭتۍ سۭتۍ وَنہٕ بہٕ تۄہہِ بیاکھ کَتھ اکھ، مےٚ کُن وٕچھو، اگر تُہۍ وُنہِ أکِس اَتھس دِمہو پھمبس 10 کِلوٗ، بیٚیِس دِمہو شِشترس 10 کِلوٗ، تُہۍ ہیٚکوا شِشترس 10 کِلوٗ کِنہٕ پھمبس 10 کِلوٗ؟ گوٚو ذہن چھُو تۄہہِ زَبردست. ناو کیاہ چھُ تۄہہِ؟ رِہان. تہٕ کَتھ سکوٗلَس پَران؟ لایٹ. سۭتۍ سۭتۍ وَنہٕ بہٕ تۄہہِ پَرنہٕ پَتہٕ کیاہ چھُو تۄہہِ یَژھان بَنٕنۍ؟ کِرکَٹر. چلو شُکرِیا، تیٚلہِ یِمو أسۍ سیٚودُے کوسچنَس پٮ۪ٹھ کوسچن. میون چھُ سُہ کُس چیٖز چھُ اِنسانَس منٛز، چاہے سُہ زَنان مۄہنیو ٲسِن، مۄہنیو ٲسِن بٕڑٕ ٲسِن یا بَچہٕ ٲسِن، یُس زَن بٕلیک چھُ، کرٛہُن چھُ، حظ پاے؟ نہ مَس چھُ کٲنٛسہِ آسان وۄزُل تہِ چھا؟ تھوڑا لَگٲیزِ ہن 1000 رۄپیہِ میلہِ میانہِ طرفہٕ انعام سر. کُس چیٖز چھُ لگ بگ؟ اچھا رحان صٲب، بیٚیہِ لگاوو بہٕ تۄہہِ ذہنس ٹیسٹ، تۄہہِ چھو گٔب، کیاہ چھو گٔب؟ تۄہہِ چھُو لَرِ بَسان علی محمدیٖن. کٕم چھِ بَسان؟ علی محمدیٖن. یۄس یہِ تُہنٛز گٔب چھِ، یہِ گٔے علی محمدیٖنِس کَمرَس منٛز ترٛوو بَچہٕ. یہِ چھا علی محمدیٖن بَچہٕ کِنہٕ یہِ چھُ تُہُنٛد بَچہٕ؟ تُہُنٛد. بِلکُل بِلکُل، کَریکٹ کَریکٹ کَریکٹ. تو کوسچنُک آنسر نیروٕ تۄہہِ، کوسچنُک آنسر نیروٕ تۄہہِ کوسچن اکھ چھُ مےٚ، اگر تۄہہِ کوسچنُک آنسر ؤنِو 1000 رۄپیہِ میلہِ تۄہہِ میانہِ طرفہٕ انعام. سر سۭتۍ سۭتۍ کرٕ بہٕ گۄڈٕ تۄہہِ تُہُنٛد ذہن چیک، اگر اکھ أچھ بند کٔرِتھ، بِلکُل اکھ کِلوٗ، یہِ چھُنہٕ سوال کینٛہہ، یہِ چھُ تھوڑا ذہن تُہُنٛد تازٕ کرنہٕ خٲطرٕ، اکھ أچھ بند کٔرِتھ تۄہہِ 1 کِلوٗمیٖٹر یہِ واتہِ، ییٚلہِ تۄہہِ دۄنوَے أچھ یَلہٕ ترٲیِو تۄہہِ کۭتیاہ کِلوٗمیٖٹر نہٕ اَتھِ؟ آسن برابر 1 کِلوٗمیٖٹر. چلو شُکرِیا، گوٚو ذہن چھُو تۄہہِ زَبردست. تہٕ سر بیاکھ، بیٚیہِ لَٹہِ کرٕ بہٕ تُہُنٛد ذہن تھوڑا چیک، مےٚ ؤنۍ تو اگر تُہٕنٛز گٔب غلام قٲدرنِس گرس منٛز بچہٕ دِیہِ، یہِ چھا غلام قٲدرُن بچہٕ کِنہٕ یہِ چھُ تُہُنٛد بچہٕ؟ مےٚ باسان یہِ چھُ سونُے بچہٕ، تُہُنٛدُے بچہٕ. بِلکُل ٹھیٖک چھُ سر، وۄنۍ یِمو أسۍ سیٚود کوسچنس پٮ۪ٹھ، کَتھ پٮ۪ٹھ یِمو سر؟ سر أسۍ یِمو کوسچنس پٮ۪ٹھ. تہٕ سر تۄہہِ کیازِ ترٛووُ اَسُن؟ نہ حظ تۄہہِ ترٛووُ، مےٚ تہِ باسیٚو یہِ خبر مُشکِل، یہِ سوال ما گوٚو غلط. نہ سوال چھُنہٕ کیٚنٛہہ، یہِ اوس مےٚ ذہن، ذہن اوس مےٚ وٕچھُن کوتاہ چھُ. تہٕ سر وۄنۍ کرو سیٚودُے أسۍ کوسچن، زیٹھو نہٕ أسۍ کیٚنٛہہ، تہٕ تۄہہِ چھےٚ بہٕ وِزِ وِزِ کوسچن کران. کوسچن میون چھُ، اکھ انسان چھُ خوٗبصوٗرت آسان، چھا حظ آسان؟ دُنیاہس منٛز یِم تہِ لُکھ چھِ سٲری چھِ خوٗبصوٗرت لگ بگ، چھا حظ؟ مگر أکِس انسانس منٛز چھُ اکھ چیٖز، یہِ چھُ کرٛہُن. یہِ ؤنۍ تو مےٚ، یہِ کُس چیٖز چھُ یُس زَن اِنسانَس منٛز کرٛہُن چھُ؟ اکھ اِنسان چھُ خوٗبصوٗرت، اکھ چیٖز چھُ، سُہ چھُ تٔمِس کرٛہُن سورُے، سورُے حظ خوٗبصوٗرت، باقٕے چھُ خوٗبصوٗرت. اکھ چیٖز چھُ، یہِ چھُ ہر کٲنٛسہِ اِنسانَس منٛز، ہر کٲنٛسہِ اِنسان، ہر کٲنٛسہِ آ بِلکُل. مگر أمِس منٛز چھُ اکھ چیٖز، أمِس کرٛہُن چھُ، بِلکُل. کوسچنُک آنسر ؤنِو تُہۍ، 1000 رۄپیہِ میلہِ میٲنِس سِکریٖنَس پٮ۪ٹھ تۄہہِ انعام سر. مےٚ باسان مَس وَس. نہ حظ مَس چھُ کٲنٛسہِ آسان کاژُر تہِ، سفید تہِ چھُ حظ آسان؟ مَس چھُ آسان کٲنٛسہِ کاژُر تہِ، کٲنٛسہِ چھُ آسان سفید، بُمہٕ تہِ چھُ کٲنٛسہِ آسان کاژٕر تہِ، سفید تہِ، بٕلیک تہِ. مگر أمِس اِنسانَس منٛز چھُ اکھ چیٖز، یہِ پوٗرٕ کرٛہُن چھُ آسان. آ پوٗرٕ کرٛہُن. مےٚ باسان سُہ گوٚو لال. لال چھُ سفید تہِ حظ، چھ حظ لال چھُ سفید تہِ. بِلکُل جِناب بِلکُل، خوٗبصوٗرت آسہِ چاہے کرٛہُن آسہِ، بِلکُل جِناب، کرٛہُن آسان اکھ چیٖز أکِس اِنسانَس منٛز. مےٚ باسان سۄ گٔے اَنہِ گٔٹ. نہ حظ اَنہِ گٔٹ تہِ اِنسانَس چھُنہٕ پانہٕ ؤنۍ، نہ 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 غلط رانٛگ آسان. تہٕ زاہِد صٲب تُہۍ روٗزِو مےٚ سۭتۍ بٔنِتھ، تہٕ بیٚیِس برادرَس سۭتۍ ییٚتہِ حظ گژھو أمِس تہِ پرٛژھو یہِ کوسچن. تو برادر اسلام علیکُم سر، کَلہٕ تُلِو تھوٚد، موبایل تھٲیِو بنٛد سر، موبایل تھٲیِو سر بنٛد. تہٕ سر مےٚ نِش چھُ کوسچن اکھ، اگر تۄہہِ اَمہِ کوسچنُک آنسر ؤنِو 1000 رۄپیہِ میلہِ سر میانہِ طرفہٕ انعام، ٹھیٖک چھا سر؟ تہٕ سۭتۍ سۭتۍ وَنہٕ بہٕ گۄڈٕ تۄہہِ کَتھ اکھ سر، یہِ چھُ کِہُر اکھ، یہِ چھُ کِہُر اکھ، اَتھ آبہٕ کِہرِس منٛز چھِ 10 کۄکر. کٔژ کۄکر چھِ؟ 10 کۄکر چھِ. زٕ موٗدۍ اَتھ کِہرِس منٛز، اَتہِ کۭتیاہ کۄکر روٗدۍ سر؟ اَتہِ روٗدۍ 8. جنتا معاف نہیں کرے گی. 8. چلو ذہن چھُو تۄہہِ زَبردست. یہِ کَتھ سکوٗلَس چھُو تۄہہِ سر پوٚرمُت؟ کَتھ سکوٗلَس سر؟ ییٚتی گامَن دارے. چلو تھینک یوٗ سر. مےٚ ؤنۍ تو سر، اگر اکھ أچھ بند کٔرِتھ تۄہہِ 1 کِلوٗمیٖٹر یی اَتھِ، پَتہٕ ترٲیِو تُہۍ بیاکھ أچھ یَلہٕ، تۄہہِ کۭتیاہ کِلوٗمیٖٹر یِن اَتھِ؟ اکھ کِلوٗمیٖٹر. ویری گُڈ سر. تہٕ سر وۄنۍ یِمو أسۍ سیٚودُے کوسچنَس پٮ۪ٹھ، تۄہہِ کرٕ بہٕ کوسچن اکھ، سِمپٕل کوسچن اکھ چھُ، اگر تۄہہِ کوسچنُک آنسر ؤنِو 1000 رۄپیہِ میلہِ میانہِ طرفہٕ انعام سر، ٹھیٖک چھُ؟ پٔتمہِ لَٹہِ زیوٗنوٕ تۄہہِ میٲنِس سِکریٖنَس پٮ۪ٹھ 1000 رۄپیہِ، تۄہہِ ووٚنوٕ کوسچنُک آنسر، تۄہہِ میلیو. تہٕ سر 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 مےٚ کُن وٕچھو تۄہہِ سر، کوسچن چھُ میون، تُہۍ ؤنِو مےٚ
أکِس اِنسانَس منٛز کُس چیٖز چھُ یُس بِلکُل کرٛہُن چھُ؟ أکِس اِنسان بِلکُل جِناب سورُے چھُ کرٛہُن. ہر کٲنٛسہِ اِنسانَس منٛز، بَچَس منٛز تہٕ زَنان مٔہنِس منٛز کرٛہُن، کرٛہُن بِلکُل. اکھ چیٖز چھُ یُس بِلکُل کرٛہُن چھُ سَر. مےٚ باسان کَتھ یِم نہ حظ نہ غلط ہن سَر. تو سَر ایلِفینٛٹ کو اردوٗ مےٚ کیٛاہ کہتے ہیں؟ ویری گُڈ، گوٚو نہ ذہن چھُو تۄہہِ زَبردست سَر، تھوڑا لگٲے ذہن سَر. نہ حظ کرٛہن ماز کِتھ پٲٹھۍ چھُ آسان کرٛہن؟ کرٛہن ماز نہ حظ کرٛہن کرٛہن ماز بہٕ چھُس وَنان اِنسانَس منٛز، مےٚ ووٚن نہٕ أنٛدٕرۍ کِنۍ کیٚنٛہہ، مےٚ ووٚن نیٚبٕرۍ کِنۍ. نیٚبٕرۍ کِنۍ نیٚبٕرۍ کِنۍ چھُ آسان ماز تہٕ بازرَس منٛز کِہیٖنۍ. تھوڑا لگٲیِو تُہۍ ذہن کُس چیٖز آسہِ. دٲر چھِ آسان کٲنٛسہِ کاژٕر تہِ، کٲنٛسہِ چھِ آسان سفید تہِ، کٲنٛسہِ چھِ آسان بٕلیک تہِ. أچھِر وال چھِ کٲنٛسہِ آسان کِرٛہِنۍ تہِ، سفید تہِ، لیٚدٕر تہِ، وٕچھ حظ پنٛنہِ پنٛنہِ حِساب چھِ کٲنٛسہِ آسان، چھِ حظ پاے. چلو شُکریہ سٲنِس کیمراہَس برونٛٹھ کُن یِنہٕ خٲطرٕ. خۄش روٗزِو، آباد روٗزِو، خۄش روٗزِو، آباد روٗزِو، کھُلہِ روٗزِو یا حیدر آباد روٗزِو. دوستو یُس یہِ کوسچن چھُ، ییٚمہِ کوسچنُک آنسر لیٖکھزیو کومینٹن منٛز، تہٕ یِمن برادرن درٛاو نہٕ یہِ کوسچنُک آنسر کینٛہہ، کومینٹن منٛز پنٕنہِ پنٕنہِ حِساب لیٖکھزیو کومینٹن منٛز، تہٕ بہٕ تہِ آسہٕ اِنتظار کران تُہنٛدِ امہِ جوابُک. دِیِو اِجازت، السلام علیکُم.